آمُت آشوب وُنہِ۔ لول چون آمُت آشوب وُنہِ۔ أسۍ چون جمال وُچھنہِ آے۔ أسۍ چون جمال وُچھنہِ آے۔ نازُک بدنس سیمن تنہِ، قربان لگہوے سر تا پاے۔ دِتھ اَسہِ درشُن، دِتھ اَسہِ درشُن، ژےٚ تہِ کیٛاہ چھُنہِ؟ أسۍ چون جمال وُچھنہِ آے۔ تُہۍ تہِ کٔرِو عرض حضور علیہ الصلوۃ والسلامن، أسۍ چون جمال۔ دوٗرِ دوٗرِ وُچھمے آشوب وُنہِ۔ ابرو کمان تیٖر لایان، تیٖر لایان۔ سیٖنہٕ بودارے سپر کنہِ، سیٖنہٕ بودارے سپر کنہِ۔ أسۍ چون جمال وُچھنہِ آے۔ أسۍ چون جمال وُچھنہِ آے۔ زُلُف چھی رویس نقاب کنہِ۔ میانہِ آغا زُلُف چھی رویس نقاب کنہِ۔ یِتھ آسی ماہس ابرٕچ ژھاے، یِتھ آسی ماہس ابرٕچ ژھاے۔ موے تھاو پتھ کُن، روے اَسہِ ننہِ۔ جوانو، ادبہٕ سان بِہِو، سٲری پٔرِو۔ موے تھاو پتھ کُن، روے اَسہِ ننہِ۔ أسۍ چون جمال، أسۍ چون جمال۔ سٲری جماعت ؤنِو، یا رسول اللہ۔ بلند آوازِ منٛز ادبہٕ سان چشمِ تصورس منٛز أنِو روضۂ رسول اللہ۔ روضۂ پاک أنِو چشمِ تصورس منٛز، عرض کٔرِو سٲری سیٖنہٕ مُژرٲوِتھ، یا رسول اللہ۔ جوانو، بلند آوازِ منٛز پننِس غمخوارس کٔرِو صدا، سٲری ؤنِو، یا رسول اللہ۔ لول چون آمو ہاشوب أسۍ چون جمال وٕچھنہِ، أسۍ چون جمال۔ یار دود فاخر کوٗتاہ وَنہِ یا رسول اللہ۔ یار دود فاخر کوٗتاہ وَنہِ، آمتاو، آمتاو عشقنی دود ہاے ہاے۔ جوانا بہٕ کیٛاہ زانہٕ، جوانا تُہۍ کیٛاہ زٲنِو تہٕ بہٕ کیٛاہ زانہٕ؟ زانہِ سۄ جاے یتھ جایہِ عشقُک تیٚنٛگُل پیوٚو۔ آمتاو عشقنی دود ہاے ہاے۔ وۄنۍ ہا کھٹی سِرما ننہِ۔ وۄنۍ ہا کھٹی سِرما ننہِ۔ أسۍ چون جمال وٕچھنہِ آے، لول چون آمو ہاشوب وٕنہِ۔ أسۍ چون جمال وٕچھنہِ۔